یہِ چھِ مُسلمان گرٕچ کوٗر۔ یہِ چھِ نیران بناو سِنگار کٔرِتھ، اور مُسلمان یُس زن با کردار اوس، سُہ مول یُس زن با حیا اوس، با ضمیٖر اوس اور با غٲرت اوس، تٔمۍ سٕنٛز غٲرت چھِ تیٖژاہ کمزور تہٕ پتھر پیٚمٕژ، أمۍ سٕنٛز یہِ غٲرت چھَنہٕ وۄنۍ اُجاگر گژھان۔ أمِس چھُنہٕ اَتھی یِوان، یہِ چھُ کمپرومایز یِمن سارنٕے چیٖزن منٛز کران۔ پتہٕ چھِ دپان، اَسہِ کیٛازِ رۄبِ کایناتن پٮ۪ٹھے رۄب کٔرٕن ترٛٹھ وٲجمٕژ؟ اَدٕ کیٛاہ کیٛاہ؟ اَسہِ کیٛازِ گوٚو نۄقصان مالس؟ اَسہِ کیٛاہ گوٚو یہِ؟ اَسہِ ہے بٲرِش ٲس ضوٚرَتھ، ییٖژ کیٛازِ پیٚیہِ؟ اَسہِ ہے پانَے یہِ کَرٕنۍ، ایٖمانَس ٲس ترجیح دِنۍ۔ ایٖمان ترٛوو، اَسہِ روٚٹ کُفُر، اَسہِ روٚٹ گٮ۪وُن، اَسہِ رَچہِ نِوزٕ۔ یُس رَٹُن اوس، سُہ ترٛوو۔ اَسہِ چھُ رۄب وٕنہِ تہِ مہربان، واللہ العظیٖم۔ رۄبَس ٲسۍ نہٕ گِلہٕ شِکوٕ کَرٕنۍ کینٛہہ۔ ہے، مےٚ گوٚے لَچھَس تہٕ کَرورَن تہٕ خبر کَتھ نۄقصان۔ گِلہٕ شِکوٕ ٲسۍ نہٕ رۄبِ کایناتَس کَرٕنۍ کینٛہہ۔ رۄب چھُ وٕنہِ تہِ اَسہِ مہربان۔ یۄس نہٕ سٲنۍ حالت چھِ نا، سانٮ۪ن گَرَن ہُنٛد ماحول چھُ نا، سُہ آسہِ نہٕ، کٲشِر پٲٹھۍ وَنہٕ بہٕ، غٲر مُسلِم گَرٕچ حالت تہِ۔ یہِ اَسہِ چھُ گوٚمُت۔ أسۍ چھِ دَپان، اَسہِ چھُ رۄب ناراض۔ اَسہِ نا رۄب ناراض، اَسہِ نَے چھُ رۄبَن وٕنہِ تیٚلہِ رۄب کٔرِن رحم کِہیٖنۍ کوٚرمُت۔ أسۍ چھِ دَپان، رۄب کٔرِن رحم، کَنہِ گژھِ نہٕ رۄبِ کاینات والُن۔ سۄ حالت چھِ سٲنۍ۔ گوٚو مُسلمانو، اَسہِ کیٛاہ گوٚو؟ اَسہِ آو وَننہٕ، ہو، تُہۍ چھِو تِم ایٖماندار، زوٗنہِ سۭتۍ آیِوٕ تۄہہِ تشبیٖہ دِنہٕ، تقابُل کرنہٕ، تۄہہِ حظ چھُو زوٗنہِ ہِنٛدۍ مانند۔ زوٗنہِ ہِنٛدۍ مانند مطلب گوٚو، سۄ چھِ یہِ نوٗر، یہِ روشنی آفتابس نِش رٹان۔ اور سون آفتاب اوس سون جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ اوس تِمنٕے نِش یہِ نوٗر رٹُن، یِم عظیٖم تعلیٖمِ مُبارکہ رٹنہِ۔ مگر اَسہِ کتہِ رٹہِ؟ اَسہِ رٹہِ تِم پژھِ پُج، اَسہِ دوٚپ کارل مارکس کیٛاہ چھُ ونان، اَسہِ ووٚن نیوٗٹن تہٕ فلٲنۍ تہٕ فِستٲنۍ کیٛاہ چھُ ونان۔ توٚتام چھِ ییٚتہِ خطیٖبس خۄطبے کھسان، یوٚتام نہٕ وۄنۍ کارل مارکسن کیٛاہ ووٚن، ڈاروِنن کیٛاہ ووٚن۔ ہتو تِمن کیٛاہ چھُ ییٚتہِ کرُن؟ تَمیُک مطلب گوٚو، یہِ چھُ اَسہِ فِکرِ تران، ژےٚ چھے نہٕ پننہِ اسلامٕچ، پننہِ تواریٖخُک مُطالعہ، تَمے چھُکھ ژٕ غٲرو سۭتۍ گوٚمُت مُتٲثِر۔ ہو، یَتھ اسلامس منٛز حظ چھِ تِم کلہٕ ہیرِ ہاو تِم کلہٕ ہیرِ۔ ژےٚ گژھِ نہٕ یِم غٲر مُسلِم سٲری مٔشتٕے۔ کٕم کلہٕ ہیرِ چھِ اسلامس منٛز وسمژ؟ وۄنۍ مُسلمانو، تُہۍ وٕچھِو، أسۍ کیٛاہ کوٚر؟ أسۍ کوٚت چھِ وٲتمٕتۍ؟ اَسہِ آیو وننہٕ کہِ یُس نوٗر ہٮ۪تھ آو نبی رحمت صلی اللہ علیہ وسلم، اور یہِ نوٗر چھُنہٕ دۄن تہٕ ترٛٮ۪ن دۄہن ہٕنٛدِ خٲطرٕ کینٛہہ، گنٹس خٲطرٕ کینٛہہ، بلکہِ یہِ نوٗر چھُ توٚتام، یوٚتام نہٕ تۄہہِ کامیاب کَرِوٕ رۄبِ کاینات۔ یہِ چھُ برابر قیامتس تام یہِ نوٗر موجوٗد۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز یہِ نوٗرچہِ تعلیٖمات، یِم روشنی تعلیٖمات، یِم گاشچہِ تعلیٖمات چھِ ہر ہمیشہِ بُلند و بالا، یِمن چھُنہٕ زوال یِوان وول۔ یہِ چھُنہٕ سون ایٖمان، یہِ چھُنہٕ زوٗن یَتھ زَن زوال چھُ یِوان۔ یہِ چھُنہٕ سُہ گاش کینٛہہ، یہِ چھُ سُہ گاش یُس زَن ہمیشہِ خٲطرٕ چھُ کیٛاہ؟ بُلند بالا تھوٚمُت رۄبِ کاینات۔ یُس اَتھ گاشس سۭتۍ پَنُن پان مُنسلِک کَرِ نا، جوڑِ نا، زٕہٕنۍ نہٕ، ہرگِز ترٛایہِ نہٕ تٔمِس رۄبِ کاینات۔ سُہ گژھِ نہٕ دُنیاہَس اندر گُمراہ، سُہ دَپہِ نہٕ وۄنۍ ؤژھِم پیٹہِ ہَتھ، پیٹہِ ساس تہٕ وۄنۍ گوٚمُم نۄقصان تہٕ بہٕ کَرے اِسلام سۭتۍ چھُٹی۔ نہ، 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 تَتہِ چھِنہٕ یِہَن کینٛہہ۔ سُہ وَنہِ نہٕ یِہَن کینٛہہ۔ سُہ دَپہِ نہ، مےٚ چھُ باسان ماڈرنزمٕے چھُ اَصٕل، اِسلام چھُ نعوذ باللہ، یہِ چھُ گوٚمُت وۄنۍ دوٗر، یہِ چھُنہٕ اَپڈیٹ کینٛہہ، نعوذ باللہ۔ نہ، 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 نہ۔ تٔمِس چھُ ہر ہمیشہِ آسان توکل۔ کیٛازِ؟ تٔمِس چھُ رۄبِ کاینات یہِ توکل ہیٚچھناوان۔ تٔمِس چھُ ہیٚچھناوان تِم تعلیٖمِ مُبارکہ، سُہ نوٗر، یہِ توکل، یُس زَن نوٗر ہٮ۪تھ آو نبی رحمت صلی اللہ علیہ وسلم۔ اَتھ نوٗرَس دِیِو پنٛنٮ۪ن دِلَن اندر جاے، دِلہٕ جانَس اندر دِیِو اَتھ جاے، پنٛنٮ۪ن گَرَن اندر دِیِو اَتھ جاے۔ واللہ العظیٖم، سانٮ۪ن گَرَن ہٕنٛز حالت چھَنہٕ بدترٕے یوت کینٛہہ، بلکہِ بدتریٖن حالت چھِ سانٮ۪ن گَرَن ہٕنٛز۔ یہِ موبایل سسٹم کٔرِو بنٛد پنٛنٮ۪ن لڑکن تہٕ پنٛنٮ۪ن کورٮ۪ن۔ واللہ العظیٖم، بے حیٲیی تہٕ بے شرمی چھُ اَسہِ نال وولمُت۔ تَمے چھِ اَسہِ رۄبِ کاینات ناراض واریاہ زیادٕ۔ اور أسۍ چھِ پَتہٕ بعض اوقات آسان فصل اَسہِ سورُے ووتمُت تہٕ پَتہٕ چھِ بٔنِتھ بَنان نٮ۪بُن۔ پَتہٕ کیٛاہ چھِ أسۍ کَران؟ پَتہٕ چھِ أسۍ سٲرسٕے چھُٹی۔ أسۍ چھِ دَپان، فلٲنۍ چیٖز یہِ کوٚر ہُمۍ، کٲشِر پٲٹھۍ یہِ کوٚر مودیَن، یہِ کوٚر ہُمۍ، یہِ کوٚر أمۍ، یہِ کوٚر أمۍ۔ ہَتو پنٛنِس پانَس دِ گۄڈٕ نظر، ژٕ کَتہِ چھُکھ؟ یہِ ما چھُ چانہِ کِردار سۭتۍ؟ ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ یہِ ما چھُ چانہِ تہٕ میانہِ نرٮ۪ن زنٛگن ہٕنٛز کمٲے، کرتوٗت؟ پتہٕ چھِ أسۍ دپان، فلٲنۍ چیٖز بنیو سبب، فِستٲنۍ چیٖز بنیو سبب۔ انسان گژھِ نہٕ یِم چیٖز سونٛچُن، بلکہِ انسان چھُ، مُسلمان چھُ آمُت دُنیاہس اندر کمہِ خٲطرٕ؟ یہِ گژھِ دُنیا بناوُن رُت، مگر یہِ گژھِ نہٕ ٲخرت فراموش کرُن۔ ییٚمۍ زن دُنیا بنوو نہٕ ٲخرت ترٛوو، سُہ چھُ، سُہ ٲسۍتن، تٔمِس ٲسۍتن پانٛژھ پور حویلی، سُہ چھُ گاٹس اندر۔ سُہ ٲسۍتن ڈاکٹر کیٛاہ، تٔمۍ سٕنٛدِ کھۄتہٕ کینٛہہ تھوٚدُے، سُہ چھُ گاٹس اندر۔ ییٚمۍ زن ٲخرت مشروو۔ مُسلمانو، ٲخرت تھٲیِو یاد۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن یِمن عظیٖم نوٗرچٮ۪ن تعلیٖماتن بٔرِو لول۔ دُنیاہس اندر تُہۍ وٕچھِو اطمینان میلہِ، اگر نۄقصان تہِ گژھِ اَسہِ، تُہۍ وٕچھِو اَسہِ آسہِ دِل سیٹسفاے تیٚلہِ تہِ کِنہٕ۔